فاطمہ آیہِ دروازس پٮ۪ٹھ رضی اللہ تعالیٰ عنہا، دروازس دیُتُن دستک۔ دوٚپنکھ، کم چھِو؟ دوٚپنس، بابا، بہٕ حض چھسے لختِ جگر، بہٕ حض چھسے کلیجے مبارکُک حصہٕ، بہٕ حض چھسے نوٗرِ نظر حضرت فاطمۃ الزہرا۔ میانہِ بابا، نومو یارو حض ووٚن، از گٔے ترٛےٚ دۄہ تاجدارس اسہِ سۭتۍ کلام تمہِ آیہِ کرنسٕے۔ خٲرٕے چھا میانہِ بابا؟ ژےٚ کیازِ چھُتھ دروازٕ بنٛد کوٚرمُت؟ ژٕ کیازِ چھُکھ نہٕ دروازٕ مٕژراوان یا رسول اللہ؟ أنٛدرٕ گٔے آواز، دوٚپنس، گوٚبرا، چانہِ خٲطرٕ چھُ نبی تاجدار سُنٛد دروازٕ ہمیشہٕ یَلہٕ۔ اندر آز تشریف ان۔ فاطمہ دپان، ییٚلہِ بہٕ اندر ژایس، مےٚ وُچھ تاجدار پنُن بابہٕ جاے نمازِ پٮ۪ٹھ پنُن سرِ مبارک ترٲوِتھ۔ اتہِ وُچھِم ہیٚکۍ گژھان ودان ودان جناب نبی تاجدار۔ دپان، فاطمہ، مےٚ نی گوشے مبارک بۄن کُن سجدس کُن۔ اتہِ وُچھُم ودان ودان پران، اللہم اغفر لی امتی امتی۔ دپان، زیٖر دِژ فاطمۃ الزہران، نبی تاجدارن تُل سرِ مبارک تھوٚد۔ فاطمہ کران بیان، مےٚ ہسا ترٲو رۄخسارِ مبارکن نظر پننِس بابس، یِمن ٲسۍ ودان ودان گٔمٕتۍ نشان۔ مےٚ ہسا ترٲو اتھ جایہِ پٮ۪ٹھ نظر، یتھ جایہِ سرِ مبارک تروومُت اوس چٲنۍ تہٕ میٲنۍ پیغمبرن۔ یہِ جاے تہِ وٕچھِم تر گٔمٕژ ودان ودان۔ مےٚ ہسا ترٲو نظر، مےٚ دوٚپمَس، بابا، ژےٚ چھُیا میٲنِس حسین سٕنٛدِ غم؟ ژٕ چھُکھ حض تَمے یوٗت ودان؟ یہِ گژھٮ۪م کربلہٕ کِس مٲدانس منٛز شہیٖد۔ دوٚپنَس، بیٹا نہیں، مجھے اس کا کوئی غم نہیں ہے۔ تیٚلہِ کیازِ حض چھُکھ یوٗت ودان؟ دوٚپنَس، جبریٖل اوس آمُت، تٔمۍ دوٚپ، گۄڈٕنِکِس جہنمس دزِ چٲنۍ گۄناہ گار اُمت، توے چھُس ودان۔ بہٕ چھُس رۄبس دپان، مولا، سۄ چھِ کمزور اُمت، تِمن چھُنہٕ دُنیہُک نار گژھان برداشت، جہنمُک نار کتہِ گژھٮ۪کھ برداشت؟ اوے چھُس منگان پروردگارس، میانہِ رۄبا، میٲنِس اُمتس کٔرزِ مغفرت۔ جبریٖل امیٖن آو، دوٚپنس، تاجدار، رۄب چھُے فرماوان، اگر سٲرسٕے اُمتس چھُکھ یژھان مغفرت کرناوُن، تیٚلہِ روز رٲتۍ راتس بیدار۔ تیٚلہِ روز۔ أسۍ تہِ روٗدۍ، جوان تہِ روٗدۍ راتس بیدار، مگر ذِکرِ منٛز نہٕ کینٛہہ۔ یا روٗد یہِ فیس بُکس پٮ۪ٹھ بیدار، نتہٕ روٗد یہِ واٹس ایپس پٮ۪ٹھ بیدار، نتہٕ روٗد یہِ یوٗٹیوٗبس پٮ۪ٹھ بیدار۔ اس کو تو دماغ خراب ہو گیا ہے۔ اما وجہ کیا گئی، دلیل کیا گئی؟ ہم نے ایک بار بھی اپنے نبی کو یاد نہیں کیا ہے، ہم نے ایک درود بھی اپنے مصطفیٰ پہ دن پہ نہیں پڑھا ہے، رات میں نہیں پڑھا ہے، صبح نہیں پڑھا ہے، شام نہیں پڑھا ہے۔ أسی کران دعویٰ، أسۍ چھِ نبی تاجدارن ہٕنٛدۍ داغدار۔ ہتا ییٚلہِ کانٛہہ کٲنٛسہِ ہُنٛد عاشق چھُنا بنان، تٔمِس چھُنہٕ تٔمِس بغٲر دِلٕے لگان۔ لگان چھا؟ یہِ پرٛژھ حضرت امام مالک رحمۃ اللہ علیہ، یُس مدینس منٛز اوس روزان۔ کتہِ؟ دپان، امام مالک، مدینے میں رہ کے میں نے کبھی اپنے پاؤں میں چپل لگائی نہیں۔ امام مالک دپان، بہٕ ہسا اوسُس مدینس منٛز، مےٚ چھَنہٕ پننہِ عمرِ منٛز مدینس منٛز کیٛاہ؟ أمِس آو وننہٕ، حضرت دلیل، دوٚپُن، مےٚ دوٚپ، اگر بہٕ چپٕنۍ لاگاو، پتہٕ پھیرٕ مدیٖنہٕ چٮ۪ن گلیَن، خبر اتٮ۪تھ ما آسہِ پیوٚمُت نبی تاجدارن ہُنٛد قدمِ مبارک۔ بہٕ پکا امہِ جایہِ پٮ۪ٹھ چپٕنۍ لٲگِتھ؟ آج کل کا حال دیکھو۔ اوے ووٚن عاشقن، دوٚپُن، شمع کہو دوٚدُکھ ژٕے محبت، وَن تم کُہُنٛد چھُے اوٚش ترٛاوان، دارِ ژےٚ کیٛاہ گوٚے وَدنَس پٲے۔ پوٗپرِیو کٔرِتھ شمعس گر، پوٗپرِیو کٔرِتھ شمعس گر، پان زولُتھ یارس پتھ، مگر برونٛٹھٕے رٔٹٕتھ عشقنی وتھ دزنس پٲے۔ جوان میانہِ، ییٚلہِ کانٛہہ کٲنٛسہِ ہُنٛد عاشق چھُ بنان، أمِس چھُنہٕ پتہٕ أمِس بغٲر یِوان۔ کیسے کرا رہا ہے؟ امام مالک علیہ رحمہ چھُ اکہِ دۄہ پکان مدیٖنہٕ کِنۍ۔ یہِ ژاو اکہِ گلی مٔنٛزۍ۔ کیٛاہ ژاو؟ ییٚلہِ گلی منٛز ژاو، أمۍ تُل پنُن جامے مبارک، أمۍ دیُت اتھ دیوارس امہِ جامہٕ سۭتۍ پھش۔ کیٛاہ دیُتُن؟ دیوارس دیُتُن جامہٕ سۭتۍ۔ أمِس ٲسۍ پنٕنۍ طالبِ علم مُریٖدیٖن، "حضوٗر، ژےٚ کیٛازِ دیُتُتھ اتھ دیوارس پھش، اتھ دۄسہِ پھش؟" دوٚپنکھ، "مےٚ ہا گوٚو خیال، خبر کُنہِ دۄہ ما آسہِ ہا یپٲرۍ تاجدار پوٚکمُت، تٔمِس ما آسہِ ہا جامے مبارک اتھ دیوارس سۭتۍ لوٚگمُت۔ کیٛازِ وتہٕ آسہٕ تٔمِس یِمے۔" یِم ؤتھِس واپس، "حضوٗر، اَسہِ چھُ پوٚرمُت، ییٚلہِ حضوٗر چھِ ٲسمٕتۍ وتہِ پکان، تِم چھِ ٲسمٕتۍ پنٕنۍ پلو سمیٹان، یعنی وٹان۔ یہِ کتہِ چھُ مُمکِن اتھ آسہِ لوٚگمُت کیٛاہ؟ جامہٕ؟" دوٚپنکھ، "اگر نہٕ جامہٕ لوٚگمُت آسٮ۪س، ییٚلہِ تِم یپٲرۍ درٛامٕتۍ آسن، امیُک ہوا ما آسہِ رسول اللہ صٲب؟ کمیُک؟ جامُک ہوا ما آسہِ لوٚگمُت کتھ سۭتۍ؟" یِم ؤتھِس واپس، "حضوٗر، اَسہِ چھُ پوٚرمُت، ییٚلہِ نبی تاجدار چھِ ٲسمٕتۍ وتہِ پکان، تِم چھِ ٲسمٕتۍ قدم تراوان۔ دَپان، زٔمیٖنَس تہِ چھُنہٕ اوسمُت باسٲنی، مےٚ پٮ۪ٹھ چھُ پکان۔ اَمہِ آیہِ چھِ ٲسمٕتۍ قدمِ مُبارک تراوان جناب محمد۔ یہِ کتہِ چھُ مُمکِن اَتھ آسہِ ہوا؟" یِم ؤتھِس واپس، امام مالک دوٚپنکھ، "اگر نہٕ ہوا تہِ لوٚگمُت آسٮ۪س، خبر نبی تاجدارن ما آسہِ اوکُن نظر ترٲومٕژ۔" یِم ؤتھِس واپس، "حضوٗر، اَسہِ چھُ پوٚرمُت، ییٚلہِ تاجدار چھِ ٲسمٕتۍ وتہِ پکان، تِم چھِ ٲسمٕتۍ پننہِ چشمانہِ مُبارک بۄن کُن تراوان، تتی چھِ وتہِ ٲسمٕتۍ پکان۔ یہِ کتہِ چھُ مُمکِن تٔمۍ آسہِ دیوارس کیٛاہ ترٲومٕژ؟" یِم ؤتھِس واپس، دوٚپنکھ، "او میانیو یارو، اگر نہٕ جامہٕ تہِ لوٚگمُت آسٮ۪س، ہوا تہِ لوٚگمُت آسٮ۪س، نظر تہِ ترٲومٕژ آسٮ۪ن، اتنا تو ضرور ہوگا اس دیوار نے میرے نبی کو دیکھا ہوگا، اتنا تو ضرور ہوگا۔" اوے فاروق اعظم رضی اللہ عنہ اوٗنٹِنۍ کڑان تہٕ نژناوان، اوٗنٹِنۍ انان تہٕ آنگنس منٛز حض أکِس جایہِ نژناوان۔ أمِس آیہِ، دوٚپُس، "ژٕ کیٛازِ چھُکھ یہِ اوٗنٹِنۍ نژناوان؟" دوٚپنکھ، "مجھے نہیں پتا۔" "تیٚلہِ کیٛازِ چھُکھ نژناوان؟" دوٚپنکھ، "میں نے مصطفیٰ کو ایک مرتبہ اسی طریقے سے اونٹنی کو گھماتے ہوئے دیکھا تھا۔" مےٚ وُچھ تاجدار پننہِ زندگی منٛز اکہِ لٹہِ نبی پاک علیہ السلام اونٹنہِ امہِ آیہِ نژناوان۔ اے عمر، کیا نبی نے اس کی اجازت دی ہے؟ دوٚپُن، اجازت تو نہیں دی ہے، منع بھی کہاں فرمایا ہے؟ دوٚپُن، منع بھی نہیں فرمایا ہے۔ اے عمر، آپ کیوں کر رہے ہو؟ دوٚپُن، یہی تو محبت رسول ہے۔ یِہوٚے چھُ محبت جناب محمد۔ آ لالٕچ قدر ڈُنگل زانے، پوٚش کیو زانے سوٚتھِ پیٚٹھۍ وا، مگر شمعٕچ قدر پونپُر زانے، شمعٕچ قدر پونپُر زانے، مٔچھِ کیو زانے پونپرٕنۍ گاتھ۔ علمدار فرما، دَپان، لالٕچ قدر ڈُنگل زانہِ۔ امہِ لالٕچ قدر زانہِ سُے، ییٚمِس یہِ لال پیٚیہِ دٔریاو پٮ۪ٹھ کھالُن۔ تی حض، پوٚش کیٛاہ زانہِ؟ چاروٲیِس کیٛاہ وَنو؟ چاروٲیِس کیٛاہ وَنو؟ پوٚش دٔپِتھ گوٚو چاروٲے۔ چاروٲیِس کیٛاہ وَنکھ؟ مگر شمعٕچ قدر پونپُر زانے، مٔچھ کیو زانے۔ دوٚپُن، امہِ شمعٕچ قدر پرٛژھ پونپرِس، یُس اتھ شمعس چھُ کیٛاہ کران؟ نبی تاجدار علیہ السلام درٛاے ہجرت کرنہِ، ابو بکر صدیق چھُ سۭتۍ۔ راتھ کیُتھ چھُ ٹائم، ابو بکر چھُ گہے دٔچھُن یِوان، گہے کھووُر یِوان، گہے برٛونٛٹھ یِوان، گہے پٔتۍ یِوان۔ تاجدارن فرموو، میانہِ یارٕ، ژٕ کیٛاہ یہِ کران؟ دوٚپُن، اے نبی علیہ السلام، بہٕ چھُس دپان خبر دٔچھِنۍ کِنۍ ما یی دُشمن۔ اتہِ ییٚلہِ دٔچھُن چھُس یِوان، بہٕ چھُس دپان کھووُرۍ ما یی دُشمن۔ بہٕ چھُسے یکدم یِوان کپٲرۍ؟ بہٕ چھُس دپان خبر کھووُرۍ کِنۍ ما یی ژےٚ دُشمن۔ بہٕ چھُس یکدم یِوان برٛونٛٹھ کِنۍ۔ اے نبی، اتہِ چھُم خیال گژھان خبر برٛونٛہہ کِنۍ ما چھُ، پٔتۍ کِنۍ ما یی دُشمن۔ توے حض چھُسے گتھ کران یا رسول اللہ۔ بہٕ چھُس دپان اگر تیٖر اورٕ آو، یہِ گوٚژھ نہٕ یُن جناب محمد۔ یہِ گوٚژھ یُن حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہس۔ اے میانیو جوانو، میانیو عزیزو، جس نبی نے ہم کو یاد کیا، جس مصطفیٰ نے ہم کو یاد کیا، رات بھر ہمیں یاد کیا، ہم نے کبھی اپنے مصطفیٰ کو یاد کیا ہی نہیں۔ اذان گژھان، حی علی الصلاۃ، حی علی الفلاح۔ ہے ول سا گرن منٛز بیہن والیو، کامیٲبی چھو مسجد منٛز۔ چھنا؟ کامیٲبی چھو ییٚتی۔ کیازِ اسہِ أنۍ پروردگارن دُنیاہس منٛز، خدایا کیازِ؟ فرمووُن، وما خلقت الجن والانس الا لیعبدون۔ مےٚ بنٲے جِن تہٕ انسان محض پننہِ عبادت خٲطرٕ۔ اے میانہِ جوان، میانہِ عزیز، توے چھُ علمدار فرماوان، نفس دِتِکھ اورَے میٖنی، گژھکھے ژیٖنِتھ کرکھ نہٕ پھوت۔ نفس دِتِکھ اورَے میٖنِتھ، شاہ دِتِے اورَے میٖنِتھ۔ یِم شاہ ژےٚ از ترٛٲوِتھ یا وٲلِتھ، یِم یِنا بیٚیہِ؟ مۄکلے یِم زندگی ہِنٛدۍ، گٔے یِم ختم زندگی ہِنٛدۍ، مۄکلے یِم شاہ یِم از دۄہس اَسہِ ترٛٲے، گوٚو یِم یِن نہٕ واپس دوبارٕ کینٛہہ۔ اللہ اللہ میانیو جوانو، ییٚلہِ وۄنۍ یِم نفس اورَے پروردگارن میٖنِتھ دِتۍ، وۄنۍ چھنا یِمن نفسن، یِمن شاہن کرٕنۍ قدر؟ ٲخر چھُنہ نیرُن، ٲخر چھُ ییٚمہِ دُنیا نیرُن۔ تی ووٚن علمدارن، فرمووُن، ترٛٲوِتھ یِنم اندٕ مزارس، سٔمِتھ میٚژِ پیٹھ ژلنم کۭتی۔ سَمن یِم أتی قبرِ پٮ۪ٹھ۔ پتہٕ یِن نہٕ مےٚ سۭتۍ اور قبرِ منٛز یِم، یِم نیرن امہِ قبرِ پٮ۪ٹھ واپس۔ یِم پھیرن امہِ قبرِ پٮ۪ٹھ واپس۔ اوے رسول اللہ صلی اللہ علیہ وسلم کران بیان، دپان، ییٚلہِ گۄناہ گار ییٚمہِ دُنیا نیرن، ییٚلہِ گۄناہ گار، عٲدی شرٲبۍ ییٚمہِ دُنیا ییٚلہِ نیرن، بدکار ییٚمہِ دُنیا ییٚلہِ نیرن، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم، فرمووُن، تِم کیٛاہ کرن، تِمن سۭتۍ کیٛاہ یی کرنہٕ، کیٛاہ حظ یی کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، یُس یہِ عٲدی شرٲبۍ آسہِ، گۄناہ گار آسہِ، بدکار آسہِ، بے نمٲزۍ آسہِ، ییٚلہِ ییٚمہِ دُنیا چھُ نیران، أمِس چھُ موت یِوان تَمی آیہِ۔ أمِس چھُ موت یِوان۔ تاجدارن فرموو، ییٚلہِ گۄناہ گارس چھُ روح یِوان کڑنہٕ، زن تہِ چھِ آسان پھمبس منٛز کٔنٛڈۍ لوٗر۔ اتھ کٔنٛڈۍ لورِ دِمو پھمبس منٛز کیٛاہ؟ ور۔ یہِ پھمب کتھ حظ لارِ؟ یہِ نیرِ پتہٕ اکی لٹہِ۔ یہِ کیٛاہ پٮ۪وان کڑُن؟ درد دِتھ، لٔمۍ لٔمۍ پٮ۪وان امہِ کٔنٛڈۍ لورِ منٛز یہِ۔ فرمووُکھ، یِتھے پٲٹھۍ چھُ گۄناہ گارس یِوان روح قبض کرنہٕ۔ ٹاٹھۍ نبی، یُس یہِ مومِن آسان، دوٚپُن، گۄلابس چھُنہٕ حظ مُشُک ہٮ۪وان؟ فرمووُکھ، مومِنس چھُ امی آیہِ روح یِوان قبض کرنہٕ۔ تاجدار علیہ السلامن فرموو، ییٚلہِ گۄناہ گار چھُ ییٚمہِ دُنیا نیران، اہن حظ یا رسول اللہ، دوٚپُن، ییٚلہِ أمِس سرٛان دِنۍ چھِنہ پکناوان، کٔمِس؟ عٲب دارس، بے حیا انسانس، بد کردارس، توبہٕ ورٲے اگر ییٚمہِ دُنیا درٛاو، معٲفی منٛگنہٕ ورٲے اگر ییٚمہِ دُنیا درٛاو، گۄناہہِ کبیٖرہ کٔرۍ کٔرۍ مٔنٛجِن نہٕ معٲفی، فرمووُکھ، ییٚلہِ أمِس سرٛان دِنۍ چھِ پکناوان، یہِ چھُ یِمن سرٛان دِوَن والٮ۪ن وَنان، مےٚ متا پکنٲیتو اور۔ کوٚت؟ سرٛان دِنۍ۔ کیٛازِ أمِس چھِ یِوان قبرِ ہٕنٛدۍ منازل اَمی پٮ۪ٹھ ہاونہٕ، اَتی پٮ۪ٹھ۔ ییٚلہِ أمِس موت چھُ یِوان، أمِس چھُ یِوان ہاونہٕ، ژےٚ سۭتۍ کُس سلوٗک یی کرنہٕ، ژےٚ سۭتۍ کیٛاہ یی کرنہٕ، أمِس چھُ یِوان وَننہٕ، أمِس چھُ یِوان وَننہٕ۔ فرماوان، یہِ چھُ وُچھان پنٕنۍ یِم مناظر، مےٚ سۭتۍ کیٛاہ یی۔ توے چھُ یہِ ونان یِمن سرٛان دِوَن والٮ۪ن، مےٚ ما دِیِو کیٛاہ؟ کفن ولن والٮ۪ن، مےٚ ما ؤلِو کفن؟ اور قبرستانس پٮ۪ٹھ پکناون والٮ۪ن، مےٚ ما پکنٲیتو کوٚت؟ قبرستانس پٮ۪ٹھ۔ فرماوان، یُتھُے قبرِ پٮ۪ٹھ أمِس ترٛاوان چھِ، قبرِ پٮ۪ٹھ واتناوان، دپان، یہِ قبر چھِ ونان پروردگارس، میانہِ ربہٕ، یہِ گۄناہ گار مت انتن یور۔ میانہِ پروردگار، یہِ عٲب دار مت انتن یور۔ رب چھُس دپان، اے قبر، کیٛاہ دلیل؟ یہِ چھس ونان، میانہِ ربا، بہٕ ٲسٕس پاک زمین، مگر أہنٛدیو اعمالو کٔرٕس بہٕ ناپاک۔ أمۍ کٔر مےٚ پٮ۪ٹھ بے حیٲیی، أمۍ کٔر مےٚ پٮ۪ٹھ شراب نوشی، أمۍ گیُنٛد مےٚ پٮ۪ٹھ زار، أمۍ کوٚر مےٚ پٮ۪ٹھ ناحق قتل۔ میانہِ ربا، یہِ گۄناہ گار مت انتن یور۔ تاجدارن فرمو، ییٚلہِ وۄنۍ أمِس قبرِ منٛز چھِ تراوان، ییٚلہِ وۄنۍ أمِس قبرِ اندر چھِ تراوان تہٕ لحد چھِ بند کران، میٚژ چھِس پٮ۪ٹھ تراوان، دپان، یِم یار دوس، رفیق، مول موج، بوے، یِم چھِ سٲری امہِ قبرِ پٮ۪ٹھ واپس نیران تہٕ گژھان کوٚت؟ حضورو فرمو، یہِ میت چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان۔ یہِ چھُ کرٛٮ۪کھ لایان پٔتۍ کِنۍ، بابہٕ میانیا، بایہِ میانیا، دوستہٕ میانیا، مےٚ کڑتا ییٚمہِ قبرِ منٛز نٮ۪بر، مےٚ لوٚگُے ییٚتہِ دم گژھنہِ۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے، مگر کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے کہ گمراہ تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون توٚتُے۔ بدکارن وارِ رٔٹِتھ پکناون توٚتُے۔ تی کوٚر علمدارن بیان، نافرمانن افسوس کھیاون، تتہِ ہا دپہم زاس کتھ کیُتھ۔ تتہِ دپکھ پتہٕ پروردگارس، آے ربہٕ، بہٕ کیازِ زایس یہِ پننہِ ماجہِ؟ فاروق اعظم رضی اللہ عنہ ووٚن، سُہ اوس قرآن مجیدٕچ کران تلاوت، پتہٕ اوس قرآن مجید منٛز پران عذابٕچ آیت۔ کیٛاہ اوس پران؟ دپان اوس پتہٕ، قرآن اوس کران بند، پتہٕ اوس ودان۔ أمِس ٲسۍ یِوان پنٕنۍ یار، اے امیر المومنین، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنکھ، خداے سُنٛد عذاب ہا چھُ برحق۔ رب سُنٛد عذاب چھُ برحق۔ یی ونان ونان اوسُس ودان ودان گژھان کیٛاہ؟ گاش پتھر اوس یِوان لاینہٕ۔ پتہٕ ییٚلہِ ہوش اوس امیر المومنینس یِوان، زمین پٮ۪ٹھ اوس تُلان گاسہٕ تہٕ خدایس اوس ونان، اے میانہِ ربا، بہٕ کیازِ بنایتھس نہٕ یِہوٚے گاسہٕ؟ مےٚ کھیٚیا جانور تہٕ قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ واے میانہِ ربہٕ، بہٕ کیازِ زایس پننہِ ماجہِ؟ کُس ونان؟ أمِس تاجدارن فرمو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہا سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اے میانیو دوستو تہٕ رفیقو، اے نبی سٕنٛدیو غلامو، تی کوٚر میٲنۍ علمدارن بیان، دوٚپُن، پوٚز دپان، پن زن نٹہٕ اپُز دپان لگہِ یورس۔ ہتا محمد ترٲوِتھ ابلیس رٹکھ، خۄداے دیُتُے تہٕ کھٹکھ کس۔ اگر ژےٚ نبی تاجدار علیہ الصلوۃ والسلام ترٛووتھن، روٚٹتھن کُس؟ شیطان۔ پتہٕ چھُکھ شراب چٮ۪وان، دپان چھُکھ، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان۔ علمدار چھُے دپان، خۄداے دیُتُے تہٕ کھٹکھ کس؟ سُہ خۄداے گوٚیا ژےٚ مٔشتٕے، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ؟ سُہ رۄب گوٚیا مٔشتٕے، ییٚمۍ ژٕ تخلیٖق کوٚرنکھ؟ سُہ پروردگار گوٚیا مٔشتٕے، ییٚمِس پٮ۪ٹھ ژےٚ کیٛاہ اوٚنُتھ؟ ایمان اوٚنُتھ۔ تٔمے زٕ فرشتہٕ چھِنَے تھٲمٕتۍ کرامن کاتبین، مولا، یِم کیٛاہ کرن؟ یعلمون ما لا تفعلون، ما تفعلون، یِم چھِ تہِ کران یہِ ژٕ، یِم چھِ تی لیکھان، یہِ ژٕ ونان چھُکھ، یہِ ژٕ کران چھُکھ، یہِ ژٕ لیکھان چھُکھ، یہِ ژٕ پکناوان چھُکھ، یہِ ژٕ کٕنان چھُکھ، یہ سارا تیرا کام لکھ رہے ہیں۔ اور یہ موبائل کی طرح فارمیٹ نہیں ہوتا ہے۔ ریسٹور نہیں کیا جاتا ہے، اس کو ڈیلیٹ نہیں کیا جاتا ہے تب تک جب تک انسان توبہ استغفار نہ کرے۔ ییٖتِس کالس نہٕ معٲفی منٛگہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اپُز دپان لگی رس۔ علمدار ملک کشمیر رحمۃ اللہ علیہ فرماوان، دپان بد پھلن، بد نیک ڈولن، بد پھلن، نیک ڈولن، بے عقل کرن امامت۔ علمدار حض فرماوان، بد پھلن، سلام کمن وٕنکٮ۪ن؟ یِمنٕے۔ سلوٹ کمن؟ یِمنٕے اپزیارٮ۪ن، ڈاکوَن، شرابٮ۪ن، بدکارن، بے حیان۔ انہی کو تو سلوٹ کیا جاتا ہے۔ لیکن یُس نیک آسہِ، صالح آسہِ، متقی آسہِ، أمِس یِوان وننہٕ، وۄنۍ چھُکھ ژٕے یوت پٔزۍ یور۔ علمدارن فرموو، امیُک گژھِ نہٕ گِلہٕ گژھُن، کیازِ دور واتہِ۔ بد پھلن نیک ڈولن، بے عقل کرن امامت۔ ویتھٕ ہکھن ہنر گرٛزن، تیٚلہِ مالہِ آسی واندر راج۔ پرُن شیخ نور الدین نورانی۔ اسہِ چھُ ناوٕے صوت الاولیاء، اولیاءن ہٕنٛز آواز۔ سٲنۍ داودی صٲبن تُج علمٕے امچی، دوٚپُن ؤلین ہٕنٛز آواز۔ یِہے چھِ ولی سٕنٛز آواز۔ یِہے چھِ شیخ نور الدین نورانی علیہ رحمہ سٕنٛز آواز۔ دوٚپُن نیک ڈولن، بد پھلن، بے عقل کرن امامت، ویتھٕ ہکھن ہنر گرٛزن، تیٚلہِ مالہِ آسی واندر راج۔ دِل چھُے گاڈ تئی۔ علمدار حض، علمدار فرماوان، دپان، انسان کیازِ چھُ گۄناہ کران آز؟ یہِ کیازِ چھُ ربِ کائنات سٕنٛدِس دربار نِش دۄہ کھۄتہٕ دۄہ دوٗر گژھان؟ دراصل چھُ دِل گوٚمُت سیاہ۔ دِل چھُ گوٚمُت، ییٚلہِ دِل آسہِ نا ایکٹیویٹ، جسم چھُ پانے۔ ییٚلہِ نہٕ دِل ایکٹیویٹ اوسُے، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرمو؟ الایمان، الاسلام علانیۃ۔ دوٚپُن، اسلام چھُ ظٲہری چیٖز۔ کیٛاہ چھُ؟ ریش تھاوُن، ٹوٗپۍ تھاوٕنۍ، چۄگہٕ لاگُن، دستار دیُن، گۄڈٕ ہیوٚر یزار، عطر ملٕنۍ، سرمہٕ ملُن، یِم چھِ کیٛاہ؟ ظٲہری چیٖز۔ مگر والایمان فی القلب، دوٚپُن، ایمان چھُ کتہِ؟ یہِ ما چھُ ظٲہِر؟ یہِ کتہِ چھُ؟ پاک کیٛاہ گژھِ گژھُن؟ نیٚبٕرۍ کِنۍ پاک کرنہٕ سۭتۍ کیٛاہ گژھِ؟ أنٛدرٕ ییٚلہِ جایی ٲس گنٛدٕ تہٕ مردار، ناپاک، تِمو ونے نا، قرآن مجید کرن بیان، ومن الناس من یقول آمنا باللہ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تِم لُکھ حض چھِ ونان، اسہِ اوٚن ایمان کس پٮ۪ٹھ؟ بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ، دۄہس پٮ۪ٹھ۔ مگر وما هم بمؤمنین، رب چھُکھ دپان، یِم نہ حض چھِی نہٕ مومن کینٛہہ۔ رب چھُس فرماوان، یِم نہ حض چھِی نہٕ، حالانکہ یِم چھِ اقرار کران، اسہِ اوٚن ایمان کس پٮ۪ٹھ؟ بیٚیہِ اوٚن ایمان کس پٮ۪ٹھ؟ ٲخرت کِس دۄہس پٮ۪ٹھ۔ رب گژھِ ہا یِمن ونُن، یِمے چھِ ایمان وٲلۍ۔ لیکن قرآن مجید پٔرِو، رب فرماوان، وما هم بمؤمنین، یِم چھِنہٕ مومنٕے۔ مےٚ دوٚپ، مولا، کیازِ نہٕ؟ دوٚپُن، یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ فی قلوبہم مرض فزادہم اللہ مرضا۔ دوٚپُن، ییٚتٮ۪تھ یہِ ایمان قرار کرِ ہے، ییٚتٮ۪تھ اتھ ایمانس رُکُن اوس، ییٚتٮ۪تھ اتھ ایمانس ٹھہراو اوس کرُن، سۄ جایی چھِ ناپاک۔ کیازِ یِم چھِنہٕ دِلہٕ سۭتۍ تعظیٖم کران جناب محمد، یِم چھِ دِلس پٮ۪ٹھ اکھ، زبٲنۍ پٮ۪ٹھ بیٛاکھ۔ یِم چھِ ونان زبٲنۍ أمِس، دَپ، ژٕے چھُکھ پیغمبر، مگر أنٛدرۍ کِنۍ چھِ ونان، اے، یہِ کیٛاہ گوٚو پیغمبر؟ أمِس تہِ زٕ أچھ، اَسہِ تہِ زٕ أچھ۔ أمِس تہِ کَن، وۄنۍ چھِ أمِس تہٕ اَسہِ یِژٕے فرق، أمِس نِش چھُ فرشتہٕ یِوان، اَسہِ نِش چھُنہٕ یِوان کینٛہہ۔ یہِ اوس یِمن پننِس دِلس منٛز کیٛاہ خیال؟ یعنی یِم ٲسۍ نہٕ تاجدار علیہ الصلوۃ والسلامس ادب تہٕ احترام کران۔ اللہ تعالیٰ ووٚتھُس، دوٚپنس، میانہِ نبی، مےٚ کتھ چھِ یِم ضوٚرتھ، یِم نہٕ چٲنۍ بنن؟ قرآن مجید چھُنہٕ حض کران بیان، اطیعوا اللہ و اطیعوا الرسول۔ اطاعت کٔرِو کٔمۍ سٕنٛز؟ بیٚیہِ کٔرِو اطاعت کٔمۍ سٕنٛز؟ رسول کریم سٕنٛز۔ اتٮ۪تھ کوٚرُن الگ الگ بیان۔ دوٚپُن، اکھ کٔرِو نبی سٕنٛز اطاعت، بیٚیہِ کٔرِو خۄداے سٕنٛز اطاعت۔ لیکن جب مصطفیٰ کی باری آئی، اتہِ کٔرٕن نہٕ الگ الگ بیان، اتہِ فرموو، من یطیع الرسول فقد اطاع اللہ۔ ییٚمۍ میٲنِس نبی سٕنٛز اطاعت کٔر، تٔمی کٔر خۄداے سٕنٛز۔ مولا، اتٮ۪تھ کیازِ کوٚرُتھ نہٕ ژےٚ الگ الگ بیان؟ دوٚپُن، خدا خدا کہنے والے بہت ہوں گے۔ خدا خدا ونن وٲلۍ آسن، لیکن جو نبی نبی کرنے والے ہوں گے، وہ زیادہ نہیں ہوں گے۔ تِم آسن مخصوٗص۔ تِمو آسہِ دامان روٚٹمُت جناب محمد۔ ییٚلہِ تاجدار ژےٚ قبوٗل کری، زن زِ قبوٗل گوٚکھ پروردگارن۔ اوے اوٚن امام بخاری علیہ الرحمن بخاری شریفس منٛز أکسٕے جایہِ اکھ سوال، یتھ منٛز ترٛٮ۪ن سوالن ہٕنٛز ذِکر۔ أکسٕے جایہِ اوٚنُن بخاری شریفس منٛز اکھ سوال، یتھ منٛز من ربک، ما دینک، ما کنت تقول فی حق هذا الرجل۔ دوٚپُن، ترٛےٚ سوال گژھن قبرِ منٛز، لیکن ترٛٮ۪ن جاین اوٚنُن اکوے سوال۔ ترٛٮ۪ن جاین اوٚنُن اکوے سوال۔ سُہ کُس سوال اوٚنُن؟ دوٚپُن، قبرِ منٛز گژھِ اکوے سوال، ما کنت تقول فی حق هذا الرجل۔ ؤنِو ییٚمِس تاجدارس متعلق کیٛاہ ٲسِو ونان؟ ترٛٮ۪ن جاین اوٚن امام بخاریَن اکوے سوال۔ دوٚپُن، ترٛٮ۪ن جاین گژھِ اکوے سوال قبرِ منٛز، سُہ گوٚو یِہوے اکھ سوال۔ مگر أکسٕے جایہِ اوٚنُن اکھ سوال، دوٚپُن، یتھ منٛز ترٛےٚ سوال گژھن۔ وۄنۍ وٕچھ ژٕ پانے عظمت کیٛاہ چھِ جناب محمد۔ زان کٔمِس سۭتۍ کرکھ؟ وٕنکٮ۪ن چھِ أسۍ مسجدو نِش دوٗر آمٕتۍ، مسجدو نِش دوٗر گژھان۔ وجہ کیٛاہ چھُ اتھ؟ وجہ چھُ اتھ یِہوے، دِل چھُنہٕ صحیح۔ علمدارن فرمو، دِل چھُے گاڈ تہٕ ہۄکھِ مو تھاوُن۔ دوٚپُن، گاڈ اگر امہِ آبہٕ منٛز نٮ۪بر کڑہون، یہِ زن تھاوہون سۄنہٕ سٕنٛدِس مکانس منٛز، أمِس یِیا قرار؟ سکوٗن یی سا؟ نہ، قطعاً یِیَس نہٕ۔ أمِس کتہِ چھُ قرار؟ فرمووُکھ، مومِنس چھُ یِتھے پٲٹھۍ مسجدِ منٛز قرار۔ مومِنس چھُ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ گاڈِ چھُ قرار کتھ منٛز؟ علمدارن کوٚر بیان، فرمووُن، دِل چھُے گاڈ تہٕ ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لَسہِ یوتوے۔ ذِکرِ ہُنٛد پونۍ دِس۔ نماز چھے زمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛد کروس کھسہِ یوتوے۔ مگر وۄنۍ ییٚلہِ یہِ نٮ۪ماز پرکھ، یہِ کمہِ آیہِ پرکھ؟ دوٚپُکھ، یہِ پٔرۍ زِ ادبٕچ نٮ۪ماز، احترامٕچ نٮ۪ماز، سکوٗنٕچ نٮ۪ماز۔ تِمن بطخہٕ سٕنٛدۍ پٲٹھۍ دیٖزِ نہٕ یِمے دُمہٕ کینٛہہ۔ بس مِنت چھُکھ تھاوان پروردگارس، مےٚ پٔرٕے نٮ۪ماز۔ کیسی نماز؟ اللہ رب العزت فرماوان، فویل للمصلین الذین هم عن صلاتهم ساہون۔ دوٚپُن، جہنم تِمن نٮ۪مازن، ویل تِمن نٮ۪مازن۔ مےٚ دوٚپ، میانہِ نبی علیہ الصلوۃ والسلام، یہِ ویل کیٛاہ چھُ؟ فرمووُکھ، یہِ چھِ جہنمٕچ سۄ جاے، ییٚمہِ نِش نارِ جہنمُک نار تہِ چھُ پناہ منٛگان۔ ہے، یہِ کمن چھُ؟ یہِ چھُ تِمن، یِم نٮ۪ماز چھِ پران، مگر نٮ۪مازو نِش چھِ بے خبر۔ نٮ۪ماز چھِ، بے نٮ۪مازٮ۪ن ہُنٛد کیٛاہ سزا آسہِ؟ یہِ گوٚو تِمن ہُنٛد سزا، یِم نٮ۪ماز چھِ پران، مگر نٮ۪مازو نِش چھِ کیٛاہ؟ بے خبر۔ یِنہٕ برونٛٹھ چھےٚ کمِچ فکر؟ نہ ذکر، نہ درود، نہ دعا، نہ کانٛہہ چیٖز، نہ سکوٗن، نہ کانٛہہ۔ اے، آے اورٕ، دٔچھُن سلام، کھووُر سلام، ٹُک کٔڑٕکھ نٮ۪بر۔ ایسی نماز، نماز ہے؟ نماز وہ نماز ہے جس نماز میں سکون آ جائے۔ اللہ تعالیٰ فرماوان، قد افلح المؤمنون، بے شک گٔے مومن کامیاب۔ بے شک گٔے مومن کامیاب۔ تاجدار علیہ السلام، مومن کم چھِ؟ فرمون، الذین، قرآن کران بیان، الذین هم فی صلاتهم خاشعون۔ دوٚپُن، مومن وہ ہے جو اپنی نمازوں میں بھی اللہ سے ڈرتے ہیں۔ یِمن نمازن منٛز تہِ چھُ خوف کٔمۍ سُنٛد؟ غٲرِ نمازن ہٕنٛز چھنہٕ۔ تِم چھِ مٔشیٖدِ منٛز تہِ کھوژان کٔمِس؟ تِمن چھُ مسجدن منٛز تہِ خوف، تِمن چھُ گرن منٛز تہِ خوف، تِمن چھُ مارکیٹس منٛز تہِ خوف، تِمن چھُ پارکن منٛز تہِ خوف، تِمن چھُ دُکانن پٮ۪ٹھ تہِ خوف۔ اے میانہِ جوان، رب چھُے کران بیان، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ دپان، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، اہن حظ، میانہِ خدایہِ دوٚپُن، تٔمۍ سٕنٛز وتہٕ چھُس بہٕ کران آسان۔ قرآنِ مجید کران بیان، دپان، یُتُے یوت نہٕ کینٛہہ، وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ دوٚپُن، پتہٕ ہا چھُس بہٕ رِزِق دِوان تٔمِس تپٲرۍ، یپٲرۍ نہٕ تٔمِس گُمانَے چھُ آسان۔ دوٚپنَے، ادبٕچ نٮ۪نٛدٕ کروٗس کھسیو توے۔ تلا پَر یہِ نٮ۪ماز سکوٗن سان، قرار سان، ادبہٕ سان، احترام سان، کیازِ یِہوٚے نٮ۪ماز مۄکلایی۔ اللہ اللہ، میانیو جوانو، میانیو عزیزو، توے کوٚر میٲنۍ علمدارِ مُلکِ کشمیرن بیان۔ دوٚپنس، نہ سر باب جنگل کھسُن گٔیم خٲمی، مےٚ دوٚپ یہِ آسہِ بٔڑ عبادت۔ نہ سر باب گٔیم خٲمی، مےٚ دوٚپ یہِ آسہِ بٔڑ عبادت۔ وٕچھ تہٕ یہِ ٲس بٔڑ بدنٲمی، سر ٲس کرٕنۍ کُنی کتھ۔ یہِ با ٲس بٔڑ بدنٲمی، مگر سر ٲس کرٕنۍ۔ یہِ کتھ ہٮ۪کہا بہٕ ییٚتٮ۪تھ تہِ سر کٔرِتھ؟ ییٚتہِ پٮ۪ٹھ لوٚگ 10 لچھ رۄپیہِ حجس، لٔگۍ نا؟ تورٕ ییٚلہِ آو، أمۍ لٲج وۄنۍ تَمہِ کھۄتہٕ تہِ وٲہیات کٲم کرٕنۍ، اللہ تعالیٰ بچٲیِن۔ اَمہِ برونٛٹھ أمِس فرقٕے ٲس، مگر سٲری دَپان، حج کٔرِتھ آو، تَنہٕ بِگڑیو۔ علمدار دَپان، یہِ کیٛاہ فٲیدٕ آو؟ یہِ کَتھ ٲس کَرٕنۍ سَر کَتہِ؟ گَری۔ ییٚلہِ یہِ گَرِ سَر گژھِ ہا، پَتہٕ وٕچھِ ہا یہِ توٚت وٲتِتھ کیٛاہ بَنہِ ہا۔ مگر دراصل چھَنہٕ کَتھ گٔمٕژ وٕنہِ۔ سَر ٲس کَرٕنۍ کُنی کَتھ۔ ییٚلہِ یہِ کَتھ پَنٕنۍ سَر کَرِ ہا نا، بہٕ کَتھ چیٖزَس بَنووُس خۄدایَن، بہٕ کیٛاہ کَرنہِ سوٗزُس پروردگارَن، مےٚ کَتہِ تام چھُ وعدٕ کوٚرمُت ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہس، مےٚ دوٚپمَس، قالوا بلیٰ۔ اما بہٕ چھُسا تَتھ وعدَس پٮ۪ٹھ پَکان کِنہٕ مےٚ چھا سُہ وعدٕ برابر کِنہٕ نہٕ؟ دراصل چھُ سُہ وعدَے گوٚمُت مٔشِتھ، ژےٚ تہِ تہٕ مےٚ تہِ۔ اللہ تعالیٰ کرن بیان سورہ حجراتس اندر، یا ایھا الناس، اے لوگو، انا خلقناکم، بہٕ چھُس تُہُنٛد خۄداے، ییٚمۍ تُہۍ پٲدٕ کٔرنو، ییٚمۍ تُہۍ پٲدٕ کٔرنو۔ خۄدا صٲبا کتہِ؟ فرمو، من ذکر و انثیٰ، أکسٕے مردس نِش، أکسٕے خاتوٗن نِش۔ اللہ تعالیٰ کران بیان، وجعلناکم شعوبا و قبائل، امہِ پتہٕ بنٲومو مےٚ تۄہہِ شعبہٕ۔ کیٛاہ بنٲومو؟ الگ الگ شعبہٕ۔ یہِ گوٚو وٲنۍ، یہِ گوٚو رٲتھٕر، یہِ گوٚو نجار، یہِ گوٚو کُمار، یہِ گوٚو بٹ، یہِ گوٚو اِتوٗ، یہِ گوٚو گوہر، یہِ گوٚو پھلٲنی، یہِ گوٚو پھلٲنی، ہاں؟ اما یِم بنٲے پروردگارن، بنٲے نا؟ بیٚیہِ بنٲے خۄدایَن الگ الگ قبیٖلہٕ، ہاں؟ یہِ حظ گوٚو نجار محلہٕ، یہِ حظ گوٚو قریش خاندان، یہِ حظ گوٚو ہاشمی خاندان، ہاں؟ یہِ حظ گوٚو بنو امیہ خاندان۔ یِم بنٲے خۄدایَن کیٛاہ؟ الگ الگ قبیٖلہٕ۔ مولا کیٛازِ بنٲیِکھ؟ دوٚپُن، اَمہِ موٗجوٗب نہٕ کینٛہہ، تُہۍ کٔرِو پننٮ۪ن خاندانن پٮ۪ٹھ فخر تہٕ ناز۔ ابو لہب، یہِ تہِ کَمہِ خاندانُک اوس؟ قریش خاندان۔ نبی تاجدار کَمہِ خاندانُک؟ قریش خاندانُک۔ تیٚلہِ دَپا، وَلہٕ قریش خاندانُک چھُ ہُہ تہِ، قریش خاندانُک چھُ یہِ تہِ، دۄنوَے گژھن جنتس۔ یہِ چھا مُمکِن؟ نہ۔ رب دَپان، یہِ خاندان پاندان، یہِ قبیٖلہٕ وبیٖلہٕ چھُنہٕ ییٚتہِ میٹر کران۔ تیٚلہِ کیٛاہ حظ میانہِ خۄدایہِ؟ دوٚپُن، میٲنِس دربارس منٛز حظ چھُ عزت تِمن، وقار تِمن، مرتبہٕ تِمن، ویلیو تِمن۔ خۄدا صٲبا کمن؟ فرمووُن، ان اکرمکم عند اللہ اتقاکم۔ مولا، تیٚلہِ کیٛازِ بنٲیِتھ یِم زٲژ، یِم قبائل؟ وٕنکٮ۪ن چھُ نکاح گژھان، نکاح۔ ییٚلہِ ژھٮ۪ننُک ریزن چھُ وٕچھان، کیٛاہ سا دٔلیٖل؟ أمِس چھُ کاسٹ لو، أمِس چھُ ذات۔ مگر یپٲرۍ چھُ یہِ مُتقی، یپٲرۍ چھُ پرہیزگار، یپٲرۍ چھُ امام، یپٲرۍ چھُ خطیب، یپٲرۍ چھُ ٹیچر، یپٲرۍ چھُ ہاے کوالیفاے۔ مگر ویلیو کتھ چھِ دِوان؟ رب دپان، میٲنِس دربارس منٛز چھُنہٕ یِمن ویلیو۔ نہ، نہ۔ تیٚلہِ کیٛازِ میانہِ ربہٕ یِم ذات کیٛازِ بنٲومٕتۍ؟ یہِ خان، یہِ قبیٖل کیٛازِ بنوومُت؟ اللہ تعالیٰ فرماوان، لِتَعَارَفُوا، مےٚ بنٲو یہِ ذات امہِ موٗجوٗب، مےٚ دوٚپ تُہۍ یِیِو پانہٕ ؤنۍ پرزناونہٕ۔ بہٕ زن لیکھا مولوی بلال صٲب، کۭتیاہ بلال چھِ دُنیاہس منٛز؟ پتہٕ زن لیکھاس ناو مٲلۍ سُنٛد تہِ محمد اکبر، کۭتیاہ محمد اکبر چھِ؟ چھِنہ؟ مگر میانیو جوانو، یہِ چھُ کُنہِ سۭتۍ گژھان تخصیص، أمِس چھُ کُنہِ سۭتۍ گژھان الگ، یہِ چھُ کمہِ تانۍ چیٖزٕ سۭتۍ گژھان الگ۔ اما یہِ چیٖز کیٛاہ؟ یہِ چھُ یۄس یِہوٚے ذات یۄس ژٕ پٔتۍ کِنٮ۪تھ لگاوان چھُکھ۔ مولوی بلال احمد کُمار، ییٚلہِ ژےٚ پوٚرُتھ، بس ژےٚ آیی شکل تہِ برونٛٹھ کُن۔ اے، یہِ چھُ پھلٲنی۔ کمہِ سۭتۍ؟ ژےٚ توٚرُے پانے فِکرِ یہِ کُس مولوی صٲب چھُ۔ گوٚو، یہِ ذات دِژ خۄدایَن صرف کمِچ پہچان، باقٕے اوٗچ نیٖچ نہٕ۔ نہ، نہ، ہے، یہِ چھُ لو کاسٹ تہٕ ہُہ چھُس اعلیٰ کاسٹ، ایسا نہیں ہے۔ تَتہِ چھُ کٔمِس ویلیو؟ ہاں، تَتہِ چھُ کٔمِس ویلیو؟ تقویٰ، تقویٰ، ؤنِو سٲری، کٔمِس؟ اگر نیٚبرٕ کنہِ سُہ پتہٕ بوٗٹس ٹیپ دِنہٕ وول تہِ آسہِ، تقویٰ آسٮ۪س، پرہیزگٲری آسٮ۪س، خۄداے سُنٛد خوف آسٮ۪س، سُے چھُ خۄداے سٕنٛزِ بارگاہہِ منٛز مقبوٗل بنٛدٕ۔ رب دپان، مےٚ مہٕ مٔشرٲیِو، مے کٔرمو پٲدٕ، مے سوٗزمو کایناتس، بہٕ چھُسو دُنیاہس سوزن وول۔ توے چھُ صوت الاولیاء تۄہہِ تام یہِ لۄکُٹ مۄکُٹ اکھ لٹریچر سوزان، یتھ چھُ ناو شانِ والدین۔ حضورو فرمو، الجنت تحت اقدام الامہات۔ دوٚپُن، ماجہِ ہٕنٛدٮ۪ن قدمن تل کنہِ چھُ جنت۔ واقعی چھُ جنت۔ مگر یہِ ترِ تٔمۍ سٕے اولادس فکرِ، ییٚمۍ گۄڈٕ مٲلِس ماجہِ ہٕنٛز عظمت قرآن تہٕ حدیث سۭتۍ پٔرمٕژ آسہِ۔ أسۍ چھِ وٕنکٮ۪ن بارو، ہے، مٲلِس ماجہِ کٔرۍتو خدمت۔ ییٚلہِ نہٕ اَسہِ پوٚرُے، ییٚلہِ نہٕ اَسہِ کِتابٕے رٔٹ، اَسہِ کَتہِ چھِ پَتہ مول موج کیٛاہ گوٚو؟ حیا اور پردہ چھِ بہتریٖن کِتاب، یہِ لَگہِ وۄنۍ ضروٗرت۔ وٕنکٮ۪ن چھِ بے حیٲیی مارکیٹَس منٛز، سماجَس اندر، تھٲیِو پننٮ۪ن گرن منٛز، یہِ لگہِ وۄنۍ ضروٗرت۔ بیٚیہِ چھِ صدائے اولیاء اکھ بہتریٖن کِتاب، یتھ منٛز چھِ تمام ولی کاملینن ہٕنٛدۍ ختمات المعظمات، بیٚیہِ چھِ تِمن ہٕنٛدۍ منقبت، بیٚیہِ چھِ انبیاہن ہٕنٛدۍ ختمات، بیٚیہِ چھُ مولوٗدِ غوثیہ، بیٚیہِ چھُ مولوٗدِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ چھِ تمامن ہٕنٛدۍ مناقب، یہِ تہِ لگہِ وۄنۍ ضروٗرت۔ بیٚیہِ چھُ تحفۃ الاطفال، بچن ہٕنٛدِ خٲطرٕ بہتریٖن تحفہٕ، 40 حدیث مبارک، 40 دعا، بیٚیہِ چھِ کینٛہہ ناصح کلمات، یہِ لگہِ وۄنۍ ضروٗرت انشاءاللہ۔ اللہ تعالیٰ کٔرنو نارس گُلزار، پروردگار ہٲیِن اسہِ رُت بہار۔ اللہ تعالیٰ فرماوان، دپان، مے کٔرمو پٲدٕ، یعنی میٛٲنی کٔرِو تُہۍ عبادت، مےٚ ورٲے مہٕ گٔژھِو بیٚیہِ کٲنٛسہِ نِش کینٛہہ، مےٚ ورٲے مہٕ ترٛٲیِو عبادتُک سجدٕ بیٚیہِ کٲنٛسہِ برونٛٹھ کنہِ کینٛہہ۔ بس سجدٕ ترٛٲیِو، نہ، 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 مےٚ گژھِ، مےٚ چھُ وۄنۍ گژھُن۔ نہ، نہ، مےٚ گژھِ ژیر۔ پروردگار عالمین چھُ قرآن مجیدس منٛز فرماوان، یا ایھا الناس، اے لوگو، انا خلقناکم، بٕے چھُس تُہُنٛد خدا، ییٚمۍ تُہۍ پٲدٕ کٔرنو، من ذکر و انثیٰ۔ اس لیے اللہ تعالیٰ ہس کُن کرو یِہوٚے دعا، ربا، اسہِ دِ عمل کرنُک توفیق، اسہِ دِ قرآنس پٮ۪ٹھ پکنُک توفیق، اسہِ دِ حدیثن پٮ۪ٹھ پکنُک توفیق، اسہِ ہاو یتھ جماعتس نارس گُلزار۔ بیٚیہِ چھِ مسجد پاک چھُو تُہۍ وٕچھان، یتھ چھُ اسہِ بٹوار انشاءاللہ، انشاءاللہ المستعان پرٛنٛگ کھالُن۔ پروردگار عالمین کٔرِن تُہنٛدِس نارس تہِ گُلزار۔ پروردگار ہٲیِن۔ مےٚ حظ سۄ گٔے بے ادبی۔ پگاہ چھُ جمعہ، مےٚ چھُ پگاہ ترٛٮ۪ن جاین گژھُن۔ یہِ گوٚو 1.5 گٲنٛٹہٕ، یہِ گوٚو واریاہ۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، میٲنۍ گرٕ چھِ تِمے تعمیٖر کران، انما یعمر مساجد اللہ، میٲنۍ گرٕ چھِ تِمے بناوان یِم ایمان وٲلۍ آسن۔ مرحبا، یِم ایمان وٲلۍ آسن، یِمن ایمان آسہِ ذاتِ پاکہِ حضرتِ، بیٚیہِ یِمن ایمان آسہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ اس لیے بہٕ چھُس تۄہہِ اکھ مودبانہٕ گُزٲرِش کران، یتھ مسجد پاکس چھُ کٲلۍکٮ۪تھ انشاءاللہ بٹوارِ دۄہ تاج پوشی۔ کیٛاہ چھس؟ تاج پوشی۔ یُس خۄداے سٕنٛدِس گرس تاج پوشی کرِ، تٕہنٛدِس گرس کرِ تاج پوشی پانے پروردگار۔ انشاءاللہ، انشاءاللہ۔ مگر اتھ چھُ تھوڑا بہت رقم تہِ لگان۔ بڑٕ خۄش گوٚو دِل مسجد پاک تُہُنٛد وٕچھِتھ، کیازِ یِم مسجد چھِ یژھان مسجد گٔژھ مُزین گژھٕنۍ، مسجد گٔژھ محلس منٛز، علاقس منٛز گرو کھۄتہٕ زیادٕ کیٛاہ؟ مزین آسٕنۍ، آباد آسٕنۍ۔ تِہنٛدۍ گرٕ کرِ آباد پانے ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اس لیے چھُ کٲلۍ کٮ۪تھ اَسہِ مسجد پاکس تاج پوشی انشاءاللہ۔ تمہِ دۄہ أنِو تُہۍ تشریف انشاءاللہ المستعان۔ لیکن امہِ خٲطرٕ چھُ رقمٕچ ضروٗرت، تُہنٛدِ پونٛسٕچ چھِ ضروٗرت۔ تۄہہِ چھُ وِزِ وِزِ یتھ مسجد تعاوُن کوٚرمُت، یِمن زِٹھٮ۪ن سۭتۍ تال میل تھوٚومُت، تور یہِ مسجد چھو تۄہہِ تعمیٖر کٔرمٕژ۔ اللہ تعالیٰ دِیٖنو مزید یتھ مسجدِ خدمت کرنُک توفیق۔ بیٚیہِ اگر تۄہہِ منٛز وٕنکٮ۪ن کٲنٛسہِ 500، 200، 1000، 2000، 5000، 10,000 امہِ پشہِ خٲطرٕ اور امہِ پرٛنٛگہٕ خٲطرٕ آسہِ، الحمدللہ، اللہ تعالیٰ مےٚ تھوٚو کٔڑِتھ۔ پروردگار عالمین کرِ انشاءاللہ نارس گُلزار۔ اسہِ منٛز چھا کانٛہہ وٕنکٮ۪ن دپان، بہٕ حض دِمہٕ امہِ تاج پوشی خٲطرٕ پننِس مٲلۍ سٕنٛدۍ نٲے، پننہِ ماجہِ ہٕنٛدۍ نٲے رۄپیس 2000، رۄپیس 4000، رۄپیس 5000؟ ناو ہن لیکھناے، وٕنکٮ۪ن آسہِ نہٕ کینٛہہ، پگاہ دی تمی ساتہٕ انشاءاللہ، پرواے چھُنہٕ کینٛہہ۔ اکاونٹس منٛز آسہِ، گوگل پے کرِ، ایم پے کرِ، فون پے کرِ، وٕنکٮ۪ن چھِ واریاہ پے چلان۔ اکھ پے کوٚر یوکُن تہِ، امہِ سۭتۍ پیٚیہِ نہٕ فرق کٕہٕنۍ۔ تہٕ انشاءاللہ المستعان چھا اسہِ منٛز تمہِ آیہِ کانٛہہ یُس دپان، بہٕ دِمہٕ رۄپیس 2000، رۄپیس 1000، رۄپیس 500 اتھ مسجد پاکس تعمیٖر کرنہٕ خٲطرٕ، پرٛنٛگ کھالنہٕ خٲطرٕ؟ الحمدللہ۔ چھا کانٛہہ اُلولہٕ وولہ؟ ییٚتہِ چھُنہ کٕہٕنۍ دِوان؟ بہٕ چھُس دَپان وٕنکٮ۪ن، توتہِ میانہِ موجوٗدگی منٛز تہِ گژھِ توتہِ کانٛہہ آسُن، مےٚ نَے نَنی تیٚلہِ۔ الحمدللہ۔ 1000، 2000، 500، ییٚتہِ چھُنہ کٕہٕنۍ؟ 500 رۄپیہِ توتہِ، 500 رۄپیہِ۔ پنجتنہِ پاکن ہٕنٛدۍ نیتہٕ۔ او کیٛاہ پٔتۍ کِنۍ گوٚو میون اکھ عزیٖز کھڑا، دوٚپُن، 500 دِمہٕ بہٕ۔ اللہ تعالیٰ کٔرنس قبوٗل۔ 1000 حض؟ ماشاء اللہ۔ تیٚلہِ گٔے کَہہ برابر۔ اللہ تعالیٰ کٔرنس نارس گُلزار۔ دپان، بہٕ دِمہٕ۔ ماشاء اللہ۔ یپٲرۍ آو میون عزیٖز 1000 رۄپیہِ ہٮ۪تھ یتھ مسجد پاکس۔ اللہ تعالیٰ کٔرنس قبوٗل انشاءاللہ۔ یپٲرۍ آو میون یہِ برادر۔